اکثر اولاد کیازِ چھِ نافرمان؟ ییٚلہِ نہٕ اکھ حرف تہِ قرآنِ مقدسُک اوسُکھ پرنومُت، ییٚلہِ نہٕ ژےٚ اکھ حرف تہِ قرآنِ مقدسُک پرنومُت، ژٕ کیٛاہ ہیٚککھ پگاہ دعویٰ کٔرِتھ، میون اولاد چھُ نافرمان، ہے میون اولاد چھُنہٕ مےٚ سننٕے، سُہ چھُ اولادِ نافلک یا اولادِ ناخلف۔ مگر کتہِ؟ ژےٚ کۄس ذمہٕ دٲری چھےٚ تتھ وٲژمٕژ؟ کم از کم، کم از کم گژھِ ژےٚ پنُن بچہٕ آسُن قرآنِ مقدس کہِ ییٚمہِ عظیٖم نوٗرٕ سۭتۍ آراستہٕ کوٚرمُت۔ پگاہ ییٚلہِ ژٕ مرکھ، پنُن اولاد ہیٚکی جنازٕ پٔرِتھ۔ پگاہ ییٚلہِ ژٕ مرکھ، پنُن اولاد ہیٚکی غسل دِتھ۔ وٕنہِ تہِ چھا مولویَس پرٛارُن یتھ دورس اندر تہِ؟ فلٲنۍ مولوی صٲب پرِ جنازٕ، فستٲنۍ دِیَس غسل۔ ژےٚ گژھِ پنُن اولاد آسُن تیار کوٚرمُت، اولادٕے گژھِ نہٕ ژےٚ غسل دیُن۔ انسان چھُ عیب دار آسان، حیات ٲسِتھ تہِ، گُزرنہٕ پتہٕ تہِ۔ خبر یہِ غسل کرن وول ما تُلہِ چٲنِس عیبس پردٕ، خبر یہِ غسل کرن وول ما کٕنہِ چون عزت وانہٕ پتہٕ وانہٕ۔ اگر ژےٚ پنُن اولاد آسہِ ہے تیار کوٚرمُت، باسہِ تہِ مول کرِ ہے چانٮ۪ن عیبن یہِ پردٕ۔ اگر ژےٚ پنُن اولاد آسہِ ہے تٔمۍ قرآن خٲطرٕ درسگاہ اوٚنمُت، از چھُ یورے دپان، "اُستاد، تُہۍ یِیِو"، مگر پرنہٕ خٲطرٕ چھُنہٕ تیار، پرنہٕ خٲطرٕ چھُنہٕ تیار کینٛہہ۔ ہے، مُفت یِیِو، مُفت پٔرِو۔ یتھ درسگاہس اندر تہِ پرناوان، کٲنٛسہِ چھِ از پونٛسہٕ یِوان ہٮ۪نہٕ؟ اگر 100 رۄپیہِ ہٮ۪مو، زیادٕ چھُنہٕ۔ اگر أمِس بچس کھرٛٮ۪کھ کرو، دپوس، "فیٖس أنۍ زِ 100 رۄپیہِ"، یی نہٕ دُبارٕ درسگاہ۔ یہِ چھُ دیٖنٕچ حالت۔ پگاہ گژھی نہٕ ژےٚ جنازٕ پرنہٕ خٲطرٕ چون اولاد آسُن، مگر ییٚلہِ نہٕ ہیٚچھنوتھٕے یہِ، ییٚلہِ یہِ چانہِ خٲطرٕ جنازٕ پرِ ہے، أمۍ سٕنٛدۍ تِم الفاظ آسن، مولوی سٕنٛدۍ الفاظ نیرن زبٲنۍ، أمۍ سٕنٛدۍ الفاظ آسن قلبہٕ نیران۔ ییٚلہِ یہِ آسہِ ہے پران، "اللهم اغفر له وارحمه وعافه واعف عنه وأكرم نزله ووسع مدخله" إلى آخر الدعاء، ییٚلہِ أمۍ سٕنٛدۍ الفاظ زبٲنۍ نیرِ ہن، تِمن الفاظن اندر آسہِ ہے اثر۔ من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أما بعد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. فاعلم أنه لا إله إلا الله واستغفر لذنبك وللمؤمنين والمؤمنات. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نعوذ بك من البرص والجنون والجذام ومن سيئ الأسقام. اللهم إنا نعوذ بك من جهد البلاء ودرك الشقاء وسوء القضاء وشماتة الأعداء. ربنا اغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. ربنا اغفر لنا ذنوبنا وإسرافنا في أمرنا وثبت أقدامنا وانصرنا على القوم الكافرين. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك، وعافنا من بلائك قبل ذلك، وعافنا من بلائك قبل ذلك. اللهم آتنا من لدنك رحمة وهيئ لنا من أمرنا رشدا. اللهم إنا نعوذ بك من الهم والحزن والعجز والكسل والجبن والبخل وغلبة الدين وقهر الرجال. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قاعدا، واحفظنا بالإسلام راقدا، ولا تشمت بنا عدوا ولا حاسدا. اللهم رب ارحمهما كما ربياني صغيرا، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. وصلى الله على النبي الكريم وعلى آله وصحبه ومن تبعهم بإحسان إلى يوم الدين. آمين يا رب العالمين. تمام قسمٕکۍ تعریف، تمام قسمٕچ بزرگی و برتری، تمام قسمٕچ بڑٲیی، کبریٲیی اللہ سبحانہ و تعالیٰ سٕنٛدِس ذاتِ وحدتس حق تہٕ سزاوار۔ بے شمار درود و سلام، درود و رحمت، درود و برکات من جملہ تمام انبیاء کرام علیہم الصلوۃ والسلامن پٮ۪ٹھ، خصوصاً ییٚمہِ اُمت کِس رہبر و رہنما، سید ولد آدم، امام الانبیاء، امام المتقین، امام المحسنین، فخر انسانیت احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ۔ امام ابن القیم رحمہ اللہ تعالیٰ، یِمن آو أکِس موقعس پٮ۪ٹھ سوال کرنہٕ، انسان چھا بہتر کِنہٕ فرشتہٕ چھُ بہتر؟ انسان سُنٛد مقام تہٕ مرتبہٕ چھا تھوٚد تہٕ بوٚڑ بنسبت أکِس فرشتہٕ سٕنٛدِ مقام تہٕ مرتبہٕ کھۄتہٕ؟ امام ابن القیم رحمہ اللہ تعالیٰ ہن ووٚن، دوٚپُن، ترٛےٚ طبقہٕ چھِ۔ اکھ طبقہٕ گوٚو فرشتن ہُنٛد طبقہٕ، یِمن اللہ تعالیٰ ہن فہم دیُت، مگر کھٮ۪ن چٮ۪ن نِش تھٲے یِم مبرہ ربن، یعنی نفسی ضروریات چھِنہٕ یِمن کینٛہہ۔ فرشتن چھُ اللہ تعالیٰ ہن فہم دیُتمُت، البتہ نفس چھُنہٕ یِمن کینٛہہ۔ دوٚیِم طبقہٕ ووٚنُکھ، سُہ گوٚو انسانن ہُنٛد طبقہٕ، یُس اللہ تعالیٰ ہن آنریبل بنوو پرٛٮ۪تھ سطحس پٮ۪ٹھ۔ أمِس انسانس دیُت ربن فہم تہِ، أمِس دیُت اللہ تعالیٰ ہن نفس تہِ۔ اور ترٛیٚیِم طبقہٕ، سُہ گوٚو چارواین ہُنٛد طبقہٕ۔ اللہ تعالیٰ ہن دیُت تِمن نفس، البتہ فہم نِش تھٲے تِم عاری ربن، فہم چھُنہٕ یِمن کینٛہہ۔ یِمن ترٛٮ۪ن ہُنٛد ذِکِر کرنہٕ پتہٕ فرشتہٕ تہِ چھُ رۄب سٕنٛز بندگی بجان۔ البتہٕ تٔمِس چھُنہٕ نفس کینٛہہ۔ اور دوٚیِم طبقہٕ یُس چارپاہن ہُنٛد طبقہٕ چھُ، أمِس دیُت اللہ تعالیٰ نفس، مگر فہم و فراست نِش، فہم نِش چھُ یہِ مبرا، فہم چھُیی نہٕ یِمن۔ پتہٕ گوٚو انسان، انسانس دیُت رۄبن فہم تہِ، أمِس دیُت نفس تہِ رۄبن۔ امام ابن القیم رحمہ اللہ تعالیٰ چھِ ونان، ہرگاہ انسانن پنُن فہم پننِس نفسس تابع تھوو، یعنی پننیو خواہشات نفس مطابق زندگی گُزٲر، یِم أہنٛدِس دِلس اندر خواہشات چھِ اُبران، اگر یہِ انسان تِموٕے خواہشاتو مطابق لسہِ تہٕ بسہِ، امی مطابق پنُن زندگی ہٕنٛدۍ دۄہل تہٕ روتل گُزارِ، فرمووُکھ، تیٚلہِ چھُ یہِ أمِس چارپاہ سٕنٛدِ کھۄتہٕ بدتر، ییٚمِس اللہ تعالیٰ ہن صرف چھُ مقصد کھٮ۪نُک دیُتمُت، أمِس چھُنہٕ فہم رۄبن دیُتمُت کینٛہہ۔ اور دلیل دِژ قرآن مقدسٕچ آیت کریمہ، وَلَقَدْ ذَرَأْنَا لِجَهَنَّمَ كَثِيرًا مِنَ الْجِنِّ وَالْإِنسِ لَهُمْ قُلُوبٌ لَا يَفْقَهُونَ بِهَا وَلَهُمْ آذَانٌ لَا يَسْمَعُونَ بِهَا وَلَهُمْ أَعْيُنٌ لَا يُبْصِرُونَ بِهَا أُولَئِكَ كَالْأَنْعَامِ بَلْ هُمْ أَضَلُّ وَأُولَئِكَ هُمُ الْغَافِلُونَ۔ بتحقیق رۄبن چھِ کثرت سان جِن تہٕ انسان بنٲومٕتۍ اور تِمن کرِ داخلہِ جہنم پروردگار۔ کثرت سان انسان تہٕ جِن گژھن جہنمس اندر دٲخل۔ تِمن کیٛاہ اوصاف آسن؟ فرمووُکھ، لَهُمْ قُلُوبٌ لَا يَفْقَهُونَ بِهَا۔ یِمن آسن دِل، مگر یِم آسن نہٕ فہم و فراستس کٲم ہٮ۪وان، یِم آسن نہٕ پننِس فہمس صحیح استعمال کران کینٛہہ، امہِ دِلُک ادراک صحیح امیُک استعمال کران کینٛہہ۔ وَلَهُمْ أَعْيُنٌ لَا يُبْصِرُونَ بِهَا۔ یِمن آسن چشمہٕ، مگر چشمو ذٔریعہٕ آسہِ نہٕ یِمن وٕچھُن تگان۔ وَلَهُمْ آذَانٌ لَا يَسْمَعُونَ بِهَا۔ یِمن آسن کن، مگر یِمو کنو آسہِ نہٕ یِمن بوزُن تگان۔ قرآن مقدسن دوٚپ، یِمے گٔے أُولَٰئِكَ كَالْأَنْعَامِ، یِم گٔے چاروٲے۔ بلکہ رب چھُ فرماوان، چاروٲے یوت نہٕ کینٛہہ، بَلْ هُمْ أَضَلُّ، تِہنٛدِ کھۄتہٕ تہِ گٔے گُزرے۔ کیازِ تُہۍ وٕچھِو، چاروٲیِس یُس کھیاوان تہٕ چاوان، تٔمِس چھُنہٕ یہِ ستاوان کینٛہہ، تٔمِس چھُنہٕ یہِ ٹھٲنٛکھ دِوان کینٛہہ۔ چاروٲیِس سۭتۍ یُس لاڑ پیار کران، أمِس سۭتۍ چھُ بڑٕ کُنہِ ساتہٕ زن تہِ آلو تہِ بوزان أمۍ سُنٛد، زن تہِ أمۍ سُنٛد بوزان، زن تہِ أمۍ سُنٛد سمجھان۔ مگر رب فرماوان، ییٚمِس نہٕ پنُن رب تگہِ پرزناوُن، سُہ چھُ چاروٲے، بلکہِ چاروٲیِس تہِ چھُ اکھ مقام رب سٕنٛدِ دربار۔ بَلْ هُمْ أَضَلُّ، یِم چھِ چاروایو کھۄتہٕ تہِ گمراہ۔ وَأُولَٰئِكَ هُمُ الْغَافِلُونَ، اور یِمے اگر تۄہہِ غفلتس اندر مست انسان آسنو پرزناوٕنۍ، جو اپنی زندگی کو اللہ کی نافرمانی میں صرف کر رہے ہیں، جو اپنے آپ کو غفلت کی آلائشوں میں غرق پا رہے ہیں، یِم چھِ تِمے یِمن اللہ تعالیٰ ہن چاروٲے ووٚن، بلکہِ چاروایو کھۄتہٕ بدتر۔ مگر امام ابن القیم رحمہ اللہ تعالیٰ چھُ ونان، البتہ اگر یہِ انسان، ہر کسی انسان کے اندر خواہشات ہوتی، instinct of doing bad things، ہر کٲنٛسہِ ہٕنٛدِس انسانس اندر چھِ یِم خواہشات اُبران۔ فرمووُکھ، اگر یہِ اکھ انسان خواہشات نفسو مطابق زندگی گُزارِ، یِتھ پٲٹھۍ أمِس خواہشات نفس ونن، یہِ گُزارِ تِتھ پٲٹھۍ زندگی، تیٚلہِ فرمووُکھ، تیٚلہِ چھُ یہِ چاروایو کھۄتہٕ بدتر۔ یہِ اِنسان کَمہِ ساتہٕ چھُ فرشتہٕ سٕنٛدِ کھۄتہٕ بہتر؟ ییٚمہِ ساتہٕ یہِ پننِس نفسس شریعتٕچ موٗر ہایہِ، ییٚمہِ ساتہٕ یہِ پننٮ۪ن خواہشاتِ نفسن تابع تھایہِ رۄبہٕ سٕنٛدِس کلامس، ییٚمہِ ساتہٕ یہِ پننٮ۪ن خواہشاتن تابع تھایہِ فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم، تمہِ ساتہٕ چھُ فرشتہٕ بہتر، فرشتہٕ سٕنٛدِ کھۄتہٕ بہتر انسان۔ ییٚمہِ ساتہٕ یہِ وحی الہیس پنُن پان تھایہِ تابع محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد فرمان مقدس۔ فرمووُکھ، افضل المجاہد، افضل المجاہد من جاہد نفسہ وہواہ فی ذات اللہ۔ فرمووُکھ، اگر تۄہہِ ساروی کھۄتہٕ افضل مجاہد آسہِ پرٛزناوُن، اگر تۄہہِ ساروی کھۄتہٕ بہتر مجاہد آسہِ پرٛزناوُن، افضل دیُت لقب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، أمۍ سٕنٛدۍ اوصاف کیٛاہ آسن؟ فرمووُکھ، یُس لڑِ پننِس نفسس سۭتۍ، پننٮ۪ن خواہشاتن سۭتۍ، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، یُس پننٮ۪ن خواہشاتِ نفسن سۭتۍ لڑِ، یُس پننِس ذاتس سۭتۍ لڑِ، یُس پننِس ذاتس شریعتٕچ موٗر ہایہِ، یُس پننٮ۪ن خواہشاتن تابع تھایہِ رۄبہٕ سٕنٛدِس کلامس، تابع تھایہِ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس آفاقی پیغامس۔ فرمووُکھ، اگر افضل مجاہد آسہِ پرٛزناوُن، سُہ چھُ لڑان پننِس ذاتس، پننٮ۪ن پانٛژن پھٕٹن سۭتۍ، پننٮ۪ن خواہشاتن سۭتۍ، برائے رضائے حضرت اللہ جل شانہ جل ذکرہ۔ اور وافضل المہاجر، افضل مہاجر فرمووُکھ سُہ، افضل مہاجر فرمووُکھ سُہ، یُس خطاہو نِش پنُن پان باز تھایہِ۔ افضل مہاجر گوٚو سُہ، یُس بدکار زندگی نِش توبہٕ کٔرِتھ باکردار زندگی کُن یی۔ یُس بے نماز زندگی نِش توبہٕ کٔرِتھ با نماز زندگی گُزارِ، یُس بے حیا زندگی نِش رجوع کٔرِتھ حیادار زندگی گُزارِ، یُس نافرمانی ہٕنٛز زندگی نِش باز یِتھ فرمان برداری ہٕنٛز زندگی گُزارِ۔ یہِ فرمووُکھ افضل مہاجر رسول اکرم صلی اللہ علیہ وسلم۔ اگر اکھ انسان پننِس پانس مقام تہٕ مرتبہٕ چھُ یژھان دیُن، پننِس پانس چھُ یژھان باعزت تھاوُن، أمِس چھُ لازم ملزوم یہِ ہیٚچھِ وحی الہیُک علم۔ سُہ سورُے چھُ مبنی برحق، سُہ سورُے چھُ مبنی بر صداقت۔ تٔتھۍ اندر چھُ سانہِ خٲطرٕ خٲر، تٔتھۍ اندر چھُ سانہِ خٲطرٕ بھلٲیی، تٔتھۍ اندر چھُ سانہِ خٲطرٕ زندگی ہٕنٛدۍ راز، کامیٲبی ہٕنٛدۍ راز مُضمر، تٔتھۍ اندر چھُ سانہِ زندگی ہُنٛد حیات مُضمر، یتھ أسۍ ونان چھِ حیات جاویدہ مُضمر۔ کیازِ؟ یِہوٚے امام ابن القیم رحمہ اللہ تعالیٰ چھُ ونان، دپان، انسان سٕنٛدِ نفسٕچ کیفیت چھِ یہِ، انسان سٕنٛدِ نفسٕچ کیفیت چھِ یہِ، اگر نہٕ اکھ انسان پننِس پانس، پننِس ذاتس، اگر نہٕ اکھ انسان پننِس نفسس آورایہِ، آوُر تھایہِ، مشغول کرِ رۄبہٕ سٕنٛز کتاب ہیٚچھنہٕ خٲطرٕ، رۄبہٕ سُنٛد کلام ہیٚچھنہٕ خٲطرٕ، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدۍ فرمان ہیٚچھنہٕ خٲطرٕ، یعنی اگر نہٕ یہِ حق پرٛزناونہٕ خٲطرٕ پنُن پان یا پنُن وق گوٚو مختص کران، پننِس ذاتس گوٚو خاص کران، فرمووُکھ نفسٕچ کیفیت چھِ یہِ، یہِ آورایہِ أمِس باطلس سۭتۍ، یہِ آورایہِ أمِس فضولیاتس سۭتۍ، یہِ آورایہِ أمِس باطل تہٕ گمراہ افکارن سۭتۍ۔ اگر نہٕ نفس آوراونہٕ یِیہِ، رۄبہٕ سٕنٛدِ کِتابہِ سۭتۍ اگر نہٕ یہِ مشغول یِیہِ تھاونہٕ، اگر نہٕ یہِ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدۍ فرمان ہیٚچھنہٕ خٲطرٕ یِیہِ پیش کرنہٕ، تیٚلہِ تھٲیِو تُہۍ یہِ کتھ یاد، نفسس چھِ یہِ کیفیت کہِ یہِ آورایو تۄہہِ باطلس سۭتۍ، شراب نوشی سۭتۍ، بدکٲری سۭتۍ، اپزِ سۭتۍ، غیبتس سۭتۍ، چُغل خوری سۭتۍ، بددیانتی سۭتۍ، بد اخلاقی سۭتۍ، یہِ آورایو تۄہہِ باطل افکارن سۭتۍ۔ یہِ چھِ نفسٕچ کیفیت۔ اور فرمووُکھ، دِلٕچ کیفیت چھِ یہِ، اگر نہٕ تُہۍ دِلس اندر رب سُنٛد محبت بسٲیِو، اگر نہٕ تُہۍ دِلس اندر رب سُنٛد محبت بسٲیِو، فرمووُکھ، تیٚلہِ وٕچھِو تُہۍ تُہنٛدِس دِلس اندر بسہِ مخلوقاتن ہُنٛد محبت، دُنیہُک محبت، اولادن ہُنٛد محبت، مالُک محبت، جاگیرُک محبت، منصبُک محبت۔ اگر نہٕ تُہۍ پننِس دِلس اندر رب سُنٛد محبت بسٲیِو، پننِس معبوٗدِ برحق سُنٛد محبت بسٲیِو، أسۍ کِتھ پٲٹھۍ ہٮ۪کو رب سُنٛد محبت دِلس اندر بسٲیِتھ؟ ییٚلہِ أسۍ ربس متعلق زانو، ییٚلہِ أسۍ ربس متعلق پہچان حٲصِل کرو، ییٚلہِ أسۍ رب سٕنٛدِ ذاتُک تعارُف حٲصِل کرو، فرمووُکھ، اگر نہٕ تۄہہِ دِلس اندر رب سُنٛد محبت بسہِ، تیٚلہِ تھٲیزیو یاد، ییٚمہِ دِلہٕ اندر رب سُنٛد محبت درٛاو، ییٚمہِ دِلہٕ اندر اللہ تعالیٰ سُنٛد محبت درٛاو، اتھ دِلس اندر چھُ باقٕے مخلوقن ہُنٛد محبت بسان۔ اتھ دِلس اندر چھُ غٲرن ہُنٛد محبت بسان۔ امہِ دِلہٕ اندر چھُ پننِس معبوٗدِ برحق سُنٛد محبت ختم گژھِتھ، اتھ اندر چھُ دُنیٲیی لالچہِ ہُنٛد محبت بسان۔ أہنٛدِس دِلس اندر چھُ مختلف منصبن ہُنٛد محبت بسان۔ اور امہِ پتہٕ فرمووُکھ، یہِ چھِ کمِچ؟ دِلٕچ کیفیت۔ فرمووُکھ، زبٲنۍ ہٕنٛز کیفیت چھِ یہِ، اگر نہٕ تُہۍ زبان یۄس چھِ، اگر نہٕ تُہۍ زبان اللہ تعالیٰ سٕنٛدِ ذِکرِ سۭتۍ آورٲیِو، اگر نہٕ اتھ زبٲنہِ پٮ۪ٹھ رب سُنٛد نامِ مبارک یی، ذِکر دٔپِتھ گٔے رب سُنٛد کلام تہِ، انا نحن نزلنا الذکر وانا لہ لحافظون۔ قرآن مقدس چھُ رب سٕنٛز ذِکر، نماز چھُ رب سٕنٛز ذِکر، یا یۄس أسۍ ذِکر کران چھِ۔ فرمووُکھ، اگر نہٕ تُہۍ زبٲنہِ پٮ۪ٹھ رب سٕنٛز ذِکر تھٲیِو، اگر نہٕ وِردِ زبان تُہۍ رب سُنٛد ناو تھٲیِو، اللہ تعالیٰ سُنٛد ذِکرِ خیر کٔرِو، رب سُنٛد کلام پٔرِو، رب سٕنٛدِ کلامٕچ تلاوت کٔرِو، نماز پٔرِو، ذِکرِ خیر کٔرِو، فرمووُکھ، تیٚلہِ چھِ اَمِچ کیفیت یہِ، ییٚلہِ نہٕ زبٲنہِ پٮ۪ٹھ رب سُنٛد ناو یِیہِ، تیٚلہِ آورایہِ تُہنٛدِ زبٲنہِ پروردگار لغویاتن سۭتۍ، فضولیاتن سۭتۍ، تِمن چیٖزن سۭتۍ یِمن نہٕ کانٛہہ مقصد۔ تُہنٛدِ زیٚوِ آورایہِ غیبتس سۭتۍ، چُغل خوری سۭتۍ، ریکارڈن سۭتۍ، میوٗزکس سۭتۍ، گٮ۪ونس سۭتۍ، اور تِمن چیٖزن سۭتۍ یِمن نہٕ کانٛہہ مقصد آسہِ، یِمن اندر نہٕ کانٛہہ تُہنٛدِ خٲطرٕ فٲیدٕ آسہِ کینٛہہ۔ تۄہہِ آورایہِ پروردگار تُہنٛدِ زبٲنۍ تتھ سۭتۍ، یہِ نہٕ تُہنٛدِ دُنیا خٲطرٕ تہِ آسہِ بہتر، یہِ نہٕ تُہنٛدِ آخرت خٲطرٕ تہِ آسہِ بہتر۔ اگر پنُن وجوٗد چھِ أسۍ یژھان، سون وجوٗد گژھِ قابلِ فخر بنُن، تیٚلہِ چھُ لازم ملزوم اسہِ پزِ وحی الہیُک علم ہیٚچھُن۔ یی چھُ قرآن مقدس بیان کران، فاعلم، تُہۍ زٲنِو گۄڈٕ، تُہۍ پرٛزنٲیِو گۄڈٕ، تُہۍ ہیٚچھِو گۄڈٕ، انہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم چھُ یِوان حُکم کرنہٕ۔ تُہۍ زٲنِو گۄڈٕ، تُہۍ پہچٲنِو گۄڈٕ، تُہۍ ہیٚچھِو گۄڈٕ کہِ اللہ سبحانہ و تعالیٰ ہس ورٲے چھُنہٕ بیٚیہِ کانٛہہ معبوٗدِ برحق۔ شرکہٕ نِش، بدعاتو نِش، خرافاتو نِش، باطل نظریاتو نِش، فرسودٕ کلام نِش اگر تُہۍ باز چھِو یژھان یُن، اگر تُہۍ بچُن چھِو یژھان، گۄڈٕنیُک سبق، انہ لا الہ، گۄڈٕ پرٛزنٲیِوُن پنُن پروردگار، گۄڈٕ کٔرِو تعارف حٲصِل پننِس پروردگار سُنٛد۔ اللہ کو پہچاننے سے پہلے آپ کو لازم ملزوم پہلے علم سیکھنا ہے، تب جا کے آپ کو اللہ کی معرفت حاصل ہوگی، اللہ کے دین کی معرفت حاصل ہوگی، اللہ کے رسول کی معرفت حاصل ہوگی، جو ہر کسی کو سیکھنا ہر کسی کو سیکھنا واجب قرار دیا گیا۔ امہِ پتہٕ فرمووُکھ، "واستغفر لذنبک"، پننٮ۪ن گۄنہن منٛگِو مغفرت، "وللمؤمنین والمؤمنات"، بیٚیہِ مومنن تہٕ مومناتن ہٕنٛدٮ۪ن لغزشن منٛگِو معٲفی پیش پروردگار۔ ہیٚچھِو، زٲنِو، جہالت چانہِ گٹہِ نِش میلِوٕ نجات، دُنیٲیی ظُلمت نِش میلِوٕ نجات، دُنیٲیی وحشت نِش میلِوٕ نجات، ییٚلہِ تُہۍ گۄڈٕ علم حٲصِل کٔرِو، ییٚلہِ تُہۍ گۄڈٕ جان تہٕ پہچان حٲصِل کٔرِو پننِس معبوٗدِ برحق سٕنٛز۔ امے ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم ہیٚچھن وٲلِس مبارک بادی دِوان۔ مسند احمد، سنن دارمی، جامع ترمذی اور امام نسائی ین تہِ اوٚنمُت۔ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ ہیٚچھن والٮ۪ن مبارک کران، فرماوان ٲسۍ، "مرحبا بطالب العلم"، ہے مبارک ٲسِن تٔمِس یُس یتھ دورس اندر تہِ ہیٚچھِ، یُس یتھ دورس اندر تہِ طلبِ علم خٲطرٕ آسہِ جستجو کران۔ فرمووُکھ، "ان طالب العلم لتحفه الملائکۃ وتظلہ باجنحتہا"۔ فرمووُکھ، اے ہیٚچھن والہِ، رب سُنٛد کتاب پرن والہِ، چانہِ خٲطرٕ چھِ، ژےٚ چھی فرشتہٕ سایہِ کران، ژےٚ چھی فرشتہٕ سایہِ کران اور ژےٚ چھی فرشتہٕ پننیو پرو سۭتۍ سایہِ کران۔ ژےٚ چھی رب سٕنٛدۍ فرشتہٕ ولان پننہِ رحمت سۭتۍ اور ژےٚ چھی رب سٕنٛدۍ فرشتہٕ پننیو پرو سۭتۍ سایہِ کران۔ معاذ ابن جبل رضی اللہ تعالیٰ عنہ فرماوان، معاذ ابن جبل رضی اللہ تعالیٰ عنہ فرماوان، "علیکم بالعلم"، لازم چھُ تۄہہِ پٮ۪ٹھ تُہۍ رٔٹِو علمٕچ وَتھ، تُہۍ ہیٚچھِو علم۔ "فإن طلبه عبادة"، علمُک ہیٚچھُن چھُ عبادت، علمُک ہیٚچھُن چھُ عبادت۔ "وتعلمه لله حسنة"، اور یُس یہِ رب سٕنٛدِ خٲطرٕ ہیٚچھنایہِ، یُس یہِ رب سٕنٛدِ خٲطرٕ پرنایہِ، فرمووُکھ، اَہَنٛدِ خٲطرٕ چھُ نیکی، اَہَنٛدِ خٲطرٕ چھُ اجر عظیم۔ "وبذله لأهله قربة"، اور یُس یہِ علم زانن وول آسہِ، یِم ہیٚچھن وٲلۍ آسن، یُس ہیٚچھنایہِ، یُس یہِ علم خرٕچ کرِ، ہیٚچھنایہِ باقین، فرمووُکھ، یہِ چھُ ربس نزدیٖک گژھنُک ذٔریعہٕ، ربس نزدیٖک قربتُک ذٔریعہٕ۔ "وتعليمه لمن لا يعلمه صدقة"، اور جاہل ہیٚچھناوُن، جاہلس تعلیٖم دِنۍ، جاہل پرناوُن، فرمووُکھ، یہِ چھُ صدقہٕ۔ فرمووُکھ، "والبحث عنه جهاد"، اور علمس متعلق بحث کرُن، ہیٚچھنہٕ خٲطرٕ مجالس قٲیِم کرنہٕ، فرمووُکھ، یہِ چھُ جہاد فی سبیل اللہُک اجر اللہ تعالیٰ نامہ اعمالس اندر دِوان۔ "ومذاكرته تسبيح"، امیُک مذاکرہ کرُن۔ فرمووُکھ، یہِ چھُ تسبیح خوانی، یہِ چھُ تسبیح خواں یِوان لیکھنہٕ پیش پروردگار۔ اور عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، یِم ٲسۍ فرماوان، "عليكم بالعلم قبل أن يقبض وقبضه ذهاب أهله"، امہِ برونٛٹھ ہیٚچھِو تُہۍ علم، امہِ برونٛٹھ پٔرِو تُہۍ، امہِ برونٛٹھ پٔرِو تُہۍ رب سٕنٛز کِتاب۔ کمہِ برونٛہہ؟ ییٚمہِ برونٛہہ کہِ یہِ علم یی تُلنہٕ۔ ییٚمہِ برونٛہہ یہِ علم یی تُلنہٕ، فرمووُکھ، امہِ نِش چھُ مُراد یِم اہلِ علم آسن، تِم کرن انتقال۔ اہلِ علمن ہُنٛد وۄتھُن، تمہِ نِش چھُ مُراد علم یی تُلنہٕ۔ "عليكم بالعلم"۔ امہِ پتہٕ ٲسۍ بیٚیہِ فرماوان، تُہۍ رٔٹِو لازم علم۔ "فإن أحدكم لا يدري متى يفتقر إلى ما عنده"۔ تۄہہِ چھُو نہٕ پتہ کہِ یُس تۄہہِ علم چھُو ہیٚچھان، یہِ کر لگہِ تۄہہِ ضروٗرت، امِچ کمہِ ساتہٕ پیٚیہِ تۄہہِ ضروٗرت، کٕمن ایامن اندر پیٚیہِ تۄہہِ ضروٗرت۔ امہِ پتہٕ فرمووُکھ، "وإنكم ستجدون أقواما يزعمون أنهم يدعونكم إلى كتاب الله"۔ عبداللہ ابن مسعود فرماوان، ییٚمہِ علمٕچ ضروٗرت پیٚیہِ تۄہہِ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ تُہۍ وٕچھِوُن اکھ جماعت، سۄ آسہِ دعویٰ کران یہِ، أسۍ چھِ رۄبہٕ سٕنٛدِ کِتابہِ کُن بُلاوان۔ سۄ آسہِ دعویٰ کران یہِ، أسۍ چھِ رۄبہٕ سٕنٛدِ کِتابہِ کُن بُلاوان، أسۍ چھِ اللہ تعالیٰ ہس کُن دعوت دِوان، أسی چھِ پٔزۍ یار یِم رۄبس کُن چھِ بُلاوان۔ مگر فرمووُکھ، وقد نبذوه وراء ظهورهم۔ مگر فرمووُکھ، یِمو آسہِ رۄبہٕ سٕنٛز کِتاب پسہِ پُشت ترٲومٕژ۔ یِمو آسہِ رۄبہٕ سٕنٛز کِتاب پسہِ پُشت ترٲومٕژ۔ فعلیکم بالعلم، لازم چھُ تۄہہِ پٮ۪ٹھ علم ہیٚچھُن۔ یعنی علم لگہِ تۄہہِ ضروٗرت حق تہٕ باطل پرزناونہٕ خٲطرٕ۔ بہت سارے بلانے والے آئیں گے، واریاہ دعوت دِنہٕ وٲلۍ آسن تۄہہِ برونٛہہ کُن۔ اور یِمن ممبرن پٮ۪ٹھ آسن تِم بُلاون وٲلۍ، یِم تۄہہِ ونان آسن، أسۍ چھِ رۄبہٕ سٕنٛدِ کِتابہِ کُن بُلاوان، مگر حقیٖقتس اندر آسن نہٕ تِم رۄبہٕ سٕنٛدِ کِتابہِ کُن بُلاوان۔ حقیٖقتس اندر آسہِ تِمو رۄبہٕ سُنٛد کلام پسہِ پُشت ترٛوومُت۔ رسول اکرم صلی اللہ علیہ وسلم فرمو، قربِ قیامتٕکۍ دۄہ عنقریب آسن یتھ امتس اندر تِم داعی وۄتھن، یِم تۄہہِ یِمن ممبرن ہٕنٛز زیٖنت بنن۔ امہِ پتہٕ آسن لوٗکن بُلاوان، امہِ پتہٕ آسن لوٗکن بُلاوان جہنمس کُن۔ فرمووُکھ، یُس تِہنٛز کتھ بُلایہِ، یُس تِہنٛدِ کتھِ پٮ۪ٹھ لبیک کرِ، اکھ گژھن یِم پانہٕ تہِ داخلِ جہنم، بیٚیہِ تِمن تہِ نِین یِم جہنمس کُن، یِم یِہنٛز کتھ مانن۔ فرمووُکھ، یہِ داعی پرزناونہٕ خٲطرٕ تہِ چھُ تۄہہِ علمٕچ ضروٗرت، یِم علمٕچ ہیٚچھنٕچ ضروٗرت۔ لہذا دیٖنہٕ کِس ناوس پٮ۪ٹھ یِنہٕ تۄہہِ کانٛہہ گُمراہ کرِ، یِنہٕ دیٖنہٕ کِس ناوس پٮ۪ٹھ تُہنٛز وتھ ڈالہِ کانٛہہ۔ اَمے چھُ تۄہہِ لازمِ ملزوٗم، تُہۍ ہیٚچھِو علم، تاکہِ حق و باطلٕچ معرفت گژھِ تۄہہِ حٲصِل، تاکہِ تُہۍ پرزنٲیِوُن سون بی خواہ کُس چھُ، تاکہِ تُہۍ پرزنٲیِوُن سون خٲر خواہ کُس چھُ۔ یِتھ پٲٹھۍ امام مسلمن چھُ، امام مسلمن پننہِ کِتابہِ ہٕنٛدِس مقدمس اندر اوٚنمُت، فرمووُکھ، عبداللہ بن عمرو ابن العاص رضی اللہ تعالیٰ عنہ سٕنٛز روایت۔ فرمووُکھ، سمندر کِس تہس اندر، صحیح مسلمُک مقدمہ ییٚلہِ تُہۍ پٔرِو، عبداللہ بن عمرو ابن العاص رضی اللہ عنہ فرماوان، سمندر کِس تہس اندر چھِ واریاہ شیطان آمٕتۍ قٲد کرنہٕ، یِم سلیمان علیہ الصلوۃ والسلامو قید۔ سلیمان علیہ الصلوۃ والسلامو یِم شیطان قٲد چھِ کٔرمٕتۍ سمندر کِس تہس اندر، تِم چھِ بند کٔرِتھ۔ اور فرمووُکھ، وقت یِیہِ، تِم یِن امہِ قیدٕ تل آزاد کرنہٕ، تِم یِن امہِ قیدٕ تل آزاد کرنہٕ، اور وہی شیطان لوگوں کے سامنے قرآن پڑھنے والے۔ تِمے شیطان پرن لوٗکن برونٛہہ کنہِ قرآن، تِم لاگن لوٗکن برونٛہہ کنہِ زیٖٹھۍ تقاریر کرٕنۍ۔ تِم آسن رۄبہٕ سٕنٛز کِتاب ہاوان، مگر باوان آسن نہٕ۔ تِم آسن رۄبہٕ سٕنٛز کِتاب ہاوان، مگر رۄبہٕ سٕنٛز کِتابہِ ہُنٛد سبق آسن نہٕ باوان۔ یہِ فرموو عبداللہ ابن عمرو ابن العاص رضی اللہ عنہ، یہِ چھُ صحیح مسلم کِس مقدمس۔ اَمی چھُ حق پرزناونہٕ خٲطرٕ واریاہ لازم تُہنٛدِ خٲطرٕ کہِ أسۍ ہیٚچھو، پنٕنۍ اولاد ہیٚچھناوو، پنُن معاشرٕ ہیٚچھناوو۔ کٲنٛسہِ مٲلِس ما آسہِ یہِ خیال، مےٚ چھُ پننِس اولادس دُنیٲیی تعلیٖم دِژمٕژ تہٕ مےٚ چھُ کمال کوٚرمُت؟ دُنیٲیی تعلیٖم پرنٲوِتھ چھُتھ نہٕ ژےٚ کمال حٲصِل کوٚرمُت۔ پنُن بچہِ دُنیٲیی بجہِ بجہِ ڈگری کرنٲوِتھ آپ نے کچھ کمال نہیں کیا، یہ غیر بھی کرتے ہیں۔ یہِ چھُ لازم، یہِ تہِ ہیٚچھناوُکھ۔ دیٖن کتہِ چھُ امہِ نِش تۄہہِ رُکاوان؟ یہِ تہِ ہیٚچھناوُکھ۔ مگر پرایارٹی بیسس پٮ۪ٹھ، ییٚمہِ سۭتۍ چون دُنیا آباد گژھِ، ییٚمہِ سۭتۍ چون آخرت آباد گژھِ، سُہ ہیٚچھنووُتھ نہٕ ژےٚ کینٛہہ۔ اکثر اولاد کیازِ چھِ نافرمان؟ ییٚلہِ نہٕ اکھ حرف تہِ قرآن مقدسُک اوسُکھ پرنومُت۔ ییٚلہِ نہٕ ژےٚ اکھ حرف تہِ قرآن مقدسُک پرنووُتھ، ژٕ کیٛاہ ہیٚککھ پگاہ دعویٰ کٔرِتھ، میون اولاد چھُ نافرمان؟ ہے، میون اولاد چھُنہٕ مےٚ سننٕے، سُہ چھُ اولاد نافلک یا اولاد ناخلف۔ مگر کتہِ؟ ژےٚ کۄس ذمہٕ دٲری چھےٚ تتھ وٲژمٕژ؟ کم از کم، کم از کم گژھِ ژےٚ پنُن بچہٕ آسُن قرآن مقدس کہِ ییٚمہِ عظیم نوٗرٕ سۭتۍ آراستہٕ کوٚرمُت۔ پگاہ ییٚلہِ ژٕ مرکھ، پنُن اولاد ہیٚکی جنازٕ پٔرِتھ۔ پگاہ ییٚلہِ ژٕ مرکھ، پنُن اولاد ہیٚکی غسل دِتھ۔ وٕنہِ تہِ چھا مولویَس پرٛارُن یتھ دورس اندر تہِ؟ فلٲنۍ مولوی صٲب پرِ جناز، فستٲنۍ دِیَس غسل۔ ژےٚ گژھِ پنُن اولاد آسُن تیار کوٚرمُت، اولادٕے گژھِ نہٕ ژےٚ غسل دیُن۔ انسان چھُ عیب دار آسان، حیات ٲسِتھ تہِ، گُزرنہٕ پتہٕ تہِ۔ خبر یہِ غسل کرن وول ما تُلہِ چٲنِس عیبس پردٕ؟ خبر یہِ غسل کرن وول ما کٕنہِ چون عزت وانہٕ پتہٕ وانہٕ؟ اگر ژےٚ پنُن اولاد آسہِ ہے تیار کوٚرمُت، باسہِ تہِ مول کرِ ہے چانٮ۪ن عیبن یہِ پردٕ۔ اگر ژےٚ پنُن اولاد آسہِ ہے تٔمۍ قرآن خٲطرٕ درسگاہ اوٚنمُت، آز چھُ یورے دپان، "اُستاد، تُہۍ یِیِو"، مگر پرنہٕ خٲطرٕ چھُنہٕ تیار، پرنہٕ خٲطرٕ چھُنہٕ تیار کینٛہہ۔ ہے، مُفت یِیِو، مُفت پٔرِو۔ یتھ درسگاہس اندر تہِ پرناوان، کٲنٛسہِ چھِ آز پونٛسہٕ یِوان ہٮ۪نہٕ؟ اگر 100 رۄپیہِ ہٮ۪مو، زیادٕ چھُنہٕ۔ اگر أمِس بچس کھرٛٮ۪کھ کرو، دپوس، "فیٖس أنۍ زِ 100 رۄپیہِ"، یی نہٕ دُبارٕ درسگاہ۔ یہِ چھُ دیٖنٕچ حالت۔ پگاہ گژھی نہ ژےٚ جنازٕ پرنہٕ خٲطرٕ چون اولاد آسُن، مگر ییٚلہِ نہٕ ہیٚچھنوتھٕے یہِ، ییٚلہِ یہِ چانہِ خٲطرٕ جنازٕ پرِ ہے، أمۍ سٕنٛدۍ تِم الفاظ آسن، مولوی سٕنٛدۍ الفاظ نیرن زبٲنۍ، أمۍ سٕنٛدۍ الفاظ آسن قلبہٕ نیران۔ ییٚلہِ یہِ آسہِ ہے پران، "اللهم اغفر له وارحمه وعافه واعف عنه وأكرم نزله ووسع مدخله" إلى آخر الدعاء، ییٚلہِ أمۍ سٕنٛدۍ الفاظ زبٲنۍ نیرہن، تِمن الفاظن اندر آسہِ اثر۔ یہِ چھِ سۄے بٲش، یہِ چھُ سۄے بٲش، یِتھ پٲٹھۍ امام ژھانڈنہٕ خٲطرٕ پٔتمِس دورس اندر تہِ ٲس گۄڈٕ پرٛارُن پٮ۪وان، یتھ دورس اندر تہِ۔ اور والدین چھِ کران شکایت پننٮ۪ن اولادن اکثر کہِ سٲنۍ اولاد چھِنہٕ اَسہِ قدر کران کینٛہہ۔ یہِ چھِ سۄے بٲش، ییٚمہِ ساتہٕ فاروق اعظم رضی اللہ عنہ سٕنٛدِس دورس اندر سُہ مول آو شکایت ہٮ۪تھ، دوٚپُن، "میون اولاد چھُ گوٚمُت نافرمان، میون اولاد چھُ گوٚمُت نافرمان۔" بچہِ تہِ اوٚنُن سۭتۍ۔ فاروق اعظم رضی اللہ عنہ سٕنٛدِس یِمن برونٛہہ کُن۔ دوٚپُن، "اولادس چھَنہٕ مےٚ تٔجمٕژ قدر کرٕنۍ کینٛہہ۔ یہِ اولاد نہ حظ چھُ میون ماننٕے۔ اولاد تہِ چھُ برونٛٹھ کنہِ۔" أمۍ اولادن دوٚپ، دوٚپُن، "یۄس مٲلۍ مےٚ مُتعلق شکایت کٔر، مےٚ چھَنہٕ مٲلِس ماجہِ تگان قدر کرٕنۍ۔ البتہ امہِ برونٛہہ کہِ یہِ کرِ پننہِ امہِ چیٖزُک مُطالبہٕ، مگر کم از کم چھُنہ اَسہِ ؤنۍ تو اسلام لحاظ کیٛاہ بٔڑ حق، ساروی کھۄتہٕ بٔڑ حقوٗق کیٛاہ چھِ مٲلِس اولاد سٕنٛدِ؟ یہِ کیٛاہ گژھِ؟ گۄڈٕ چھَنہ ذِمہٕ دٲری نکھٕ والٕنۍ، پتہٕ کرکھ ژٕ حقوٗقن ہُنٛد مُطالبہٕ۔ ژےٚ چھُتھ ذِمہٕ دٲری نِش پنُن پان بعید دیُتمُت پیش کٔرِتھ۔ ژٕ روٗدُکھ تَمہِ ساتہٕ آوُر خوابِ غفلتس اندر۔ ژےٚ روٗدُے دُنیٲیی حِرص، میون نیٚچوٗ اگر نہٕ صُبحٲے 5 بجہِ ٹیوٗشنس گوٚو، مےٚ کیٛاہ بنہِ؟ مگر درسگاہٕچ فِکر روٗزٕے نہٕ، قرآنِ مُقدس پرناونٕچ فِکر روٗزٕے نہٕ۔ ہور اگر پانہٕ پیوٚوُے سۭتۍ گژھُن، مگر مسجد شریفس تام سۭتۍ آو ہٮ۪س نہٕ۔ فاروق اعظمن دوٚپُس، بہٕ وَنہٕ۔ دوٚپنَس، ساروی کھۄتہٕ بٔڑۍ حقوٗق یِم چھِ، تِم چھِ ترٛےٚ۔ گۄڈٕنیُک چیٖز، ییٚمہِ ساتہٕ یہِ مرد انتخاب کرِ پننہِ گرٕ واجنہِ ہُنٛد، سۄ گژھِ دیٖنہٕ کِس بُنیادس پٮ۪ٹھ آسٕنۍ۔ یہِ گژھِ دیٖندار کورِ ترجیح دیُن، یہِ گژھِ دیٖندار خاندارنہِ تلاش کرُن۔ فرموس، دوٚیِم حق گوٚو یہِ، ییٚلہِ بچہِ زیٚیہِ، أمِس بچس گژھِ رُت ناو کرُن۔ اذا افصحوا، ییٚلہِ وۄنۍ یہِ کلام کرِ، یہِ چھُنہٕ اَسہِ لا الہ الا اللہ۔ فرمووُکھ، ترٛیٚیِم حق چھُ یہِ کہِ یہِ بچہِ گژھِ قرآنِ مُقدسٕچ تعلیٖم گژھِ بچس یِنۍ۔ دوٚپنَس، نہ حظ، پوٚز حظ چھُ، مگر میون مول أنۍ ہُن برونٛٹھ کُن۔ میٲنِس مٲلِس پرٛژھِو، ترٛیٚیو حقوٗقو اندر کُس حق چھُ أمۍ نکھٕ وولمُت؟ دوٚپُن، یۄس موج چھِ میٲنۍ، سۄ موج چھِ أمۍ أنمٕژ سوڑانٕچ اکھ آتش پرست۔ سۄ چھِ آتش پرست مُشرک خاتوٗن، گۄڈٕنیُک حق۔ سۄ چھِ مُشرک۔ دوٚیِم، فرموس، ناو چھُنم کوٚرمُت جُعل، یُس أکِس کیٚمِس چھُ ناو۔ ناوُک تہِ چھُ تٲثیٖر، ناو گژھِ رُت کرُن، ناو گژھِ رُت تلاش کرُن۔ ناوَس چھُنہٕ گۄبٮ۪ر وۄبٮ۪ر آسان کینٛہہ، نہٕ کانٛہہ وَنہِ گۄبٮ۪ر، البتہ رُت گژھِ ناو کرُن۔ بچہِ چھُنہٕ روزنٕے، یَتھ چھُ گۄبٮ۪ر۔ پیٖرن ووٚن یہِ ناو بدلٲیِو، یہِ گۄبٮ۪ر چھُنہٕ کُنہِ جایہِ، یہِ چھُنہٕ کٲنٛسہِ ہٕنٛدِس علمس اندر۔ البتہ ناو گژھِ رُت کرُن، یَتھ رُت ناوس معنی آسہِ۔ فرموس رُت ناو گژھِ کرُن۔ ناو چھُنم کوٚرمُت، سُہ چھُ کٔمِس ناو؟ ترٛیٚیِم فرموس، دپ تٔمِس مٲلِس میٲنِس، اکھ قرآنِ مجیدُک حرف چھُ تہ پرنومُت۔ یا چھُ دعویٰ کران کہِ میون اولاد چھُ نافرمان، مگر أمۍ چھُ گۄڈٕ اولاد سٕنٛدۍ حقوٗق ضایع کٔرمٕتۍ۔ لہذا یِنہٕ نہٕ سُہ معاملہٕ اَسہِ پیٚیہِ پیشِ پروردگار تُلُن۔ دپہِ رب، یُس ژےٚ مےٚ سرمایہِ اوسُے دیُتمُت، سُہ سرمایہِ چھُ ضایع کوٚرمُت۔ لہذا اَسہِ گژھِ اللہ تعالیٰ علم ہیٚچھنُک توفیٖق دیُن، علم ہیٚچھناونُک توفیٖق دیُن، پنُن مستقبل کرِہُن علمٕکۍ نوٗرٕ سۭتۍ پختہٕ۔ اللہ تعالیٰ کرِ یتھ سماجس اصلاح۔ اللہ تعالیٰ دِیِن وننہٕ پتہٕ بوزنہٕ پتہٕ عمل کرنُک توفیٖق۔ أقول قولي هذا، أستغفر الله.